دوستو، کشمیٖرٕچ اکھ کوٗر، ییٚمِس زن گرِکۍ خانٛدر چھِ کران أکِس لڑکس سۭتۍ، پتہٕ ییٚلہِ زن سۄ تور چھِ واتان، کینٛہہ ٹایم چھِ سۄ تتہِ گُزاران، تمہِ پتہٕ چھےٚ سۄ تمہِ گرٕ منٛز مِسِنگ گژھان۔ تٔمۍ سُنٛد خانٛدر چھُ پریشان گژھان، سُہ چھُ مِسِنگ رپورٹ ترٛاوان پُلیٖسس نِش۔ راتھ چھِ پُلیٖس أمۍ سٕے کورِ رٹان 6 وُہٕرۍ بعد بیٚیِس لڑکس سۭتۍ، یعنی پنُن خانٛدار ترٛٲوِتھ ٲس بیٚیِس أکِس لڑکس سۭتۍ یِمن 6 ؤرین۔ دوستو، کیٛاہ چھِ یہِ سٲرٕے سٹوری، یہِ وَنو تۄہہِ بہٕ یتھ ویڈیوس منٛز۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم۔ یہِ سٲرٕے سٹوری بوٗزِتھ گٔژھِو تُہۍ حٲران کہِ کوٚت چھُ سون کشمیٖر ووتمُت۔ مگر تمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، آز برٛونٛہہ 6 ؤری چھِ ڈسٹرکٹ کۄلگامہِ کِس رزل کُنڈ علاقس منٛز اکھ لیڈی مِسِنگ گژھان تہٕ تمہِ پتہٕ یُس زن تٔمۍ سُنٛد خانٛدار چھُ آسان مۄختار احمد زرگر، سُہ چھُ پُلیٖسس نِش مِسِنگ رپورٹ ترٛاوان۔ پُلیٖس تہِ چھِ ژھارنٕچ کوٗشِش کران، یُس زن أمِس ہسبنڈ چھُ آسان سُہ تہِ چھُ ژھارنٕچ کوٗشِش کران۔ أمۍ سٕنٛدِس ہسبنڈس چھُ آسان باسان کہِ میٲنۍ زنان ہسا رٲو، مگر راتھ چھِ أمِس پُلیٖس 6 وُہٕرۍ رٹان بیٚیِس أکِس لڑکس سۭتۍ، یُس زن ڈسٹرکٹ اننت ناگ کِس اجڈورا علاقُک روزن وول چھُ آسان۔ وننہٕ چھُ آمُت کہِ یہِ لیڈی چھِ أمِس لڑکس سۭتۍ پننہِ مرضی سۭتۍ ٲسمٕژ روزان۔ أمۍ چھُ اوسمُت أمِس سۭتۍ خانٛدر تہِ کوٚرمُت، یعنی یہِ چھُ اوسمُت أمِس دوٚیِم خانٛدر۔ تُہۍ وٕچھِو دوستو، سانہِ کشمیٖرٕکۍ حالات کوٚتَن پٮ۪ٹھ چھِ وٲتمٕتۍ۔ دوستو، فی الحال اوس سون یہِ ویڈیو توٚتام۔ ویڈیوس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز۔ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ توٚتَن تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔